السلام عليكم ورحمة الله. سامي كرسيات وعليكم بوكشا السلام بسمس ورحمة الله وبركاته. مول تشيك شو تشيك فري أصل بوش بس الحمد الحمد لله تشيك شو تشيك فري شكرا كيف تشيك فري تشيك جناب الحمد لله. أشي نوي نوي بوك شاب ترو مش شايد آلس بالكل بالكل المدينة بوك شاب ترو مت أشياء زي تيكو من بعيد بالكل. تو وين تمي أشكي أشي شيرين خضر آفر أشكي أشي بدن خضر آفر زينن خضر كاش آفر مويا خضر كاش آفر رمضان آفر كاش. تو يكير سريم إنترودكشن جناب غدا صاحب تاي رمضان آفر جناب إنسان سوشوش بالکل انسان دل کی دھڑکن بالکل کرو بسم اللہ پکیو تے جناب مشاز مولوی صاحب کو قران شریف بالکل گئیم قران شریف جناب ایشی بچہ بچہ زانن ایشی انسان سو شور سون شور سون مسلمان ہن بالکل بالکل جات مزا شش آفر تومت رمضان اسمس تو اگر از یہ 5 ہتن چھ أمس حظ گوٚو بٲیِس میٲنِس ڈِسکاوُنٛٹ أمِس گوٚو 450 حظ بَچے ژےٚ 500 رۄپیہِ بِلکُل حظ بَچے تہٕ ییٚتہِ چھِ یَتھ قۄرانہِ شریٖفَس منٛز حظ بَنان سٲلِم کہِ اے ٹُو زَڈ بِلکُل جِناب آز چھِ یِوان ہُہ آیڈیو قۄران جِناب سُہ چھا تۄہہِ ایویلیبٕل آیڈیو قۄران حظ یَتھ سُہ تہِ ہاو یا ڈِجِٹَل قۄران چھِ سُہ تہِ ہاو بہٕ عٲش کٔرِتھ سُہ تھاو بہٕ جِناب یَتھ منٛز چھِ اَسہِ حظ اِنشاء اللہ 30 سِپار برابر چھِ اَسہِ گژھان حظ مطلب کیٛاہ چھِ وَنان اَتھ یِم سٲلِم الحمدُ پٮ۪ٹھ شرات سُرو نا آ سُر آ چھِ ایویلیبٕل حظ اَسہِ ییٚتہِ جِناب ٹھیٖک چھِ حظ مٲلِس صٲب یَتھ منٛز کُس ہیٚو قٕسٕم آسیو تۄہہِ ضوٚرَتھ بوٚڑ آسیٛا لۄکُٹ آسہِ اَسہِ چھِ سٲلِم کینٛہہ حظ ییٚکیٛاہ ییٚتہِ تجویٖد دار تہِ ضوٚرَتھ سٲلِم سٲلِم چھِ ییٚتہِ ییٚکیٛاہ پانٛژھ شیٚتھ دوٚیِم یُس تۄہہِ ؤنِو یُس یہِ اَڈیو کیٛازِ سانٮ۪ن ماجَن چھِ واریاہ پرٛابلِم گژھان سانٮ۪ن بُزرگَن چھِ واریاہ پرٛابلِم گژھان تِم چھِنہٕ بِچٲرۍ ہٮ۪کان پٔرِتھ کِہیٖنۍ نہٕ تِم ٲسۍ عام بِہٲلۍ مسجِد شریٖفَس منٛز ٲسۍ پَران دروٗد یا قۄران پَتہٕ ٲسۍ بیٚہوان تِم مایکہِ سۭتۍ تہٕ بوزان ٲسۍ بِچٲرۍ اَتھ سُہ وقت مۄکلیو چاے چاے ژےٚ چھے نہٕ ٹٮ۪نشَن کینٛہہ میٲنۍ موجی ژےٚ چھی نہٕ ٹٮ۪نشَن کینٛہہ ژےٚ خٲطرٕ چھُ اوٚنمُت اَسہِ اکھ تیُتھ ژےٚ خٲطرٕ چھُ اوٚنمُت اَسہِ تیُتھ رُت قۄرانہِ شریٖفا اکھ یُس ژےٚ خٲطرٕ چھی واریاہ سَہل تہٕ آسان پَرُن ژےٚ چھی پٮ۪ن تُلُن یہِ چھُ اَتھ سۭتۍ سۭتۍ پَکناوُن رُکوس ژٕ کیاہ پَرَکھ تہٕ ژےٚ چھی تَپٲرۍ پٮ۪ن پَکناوُن یہِ پَرِ اِنشاء اللہ پانے بوٗزتھ حظ اَتھ چھُنہٕ یوٗت یہِ حظ اَسہِ کینٛہہ حظ. تہٕ دوٚیِم کَتھ گٔے یہِ اگر یہِ رۄپیَس 3000 چھِ اِنشاء اللہ ماگمہٕ ٹُو سرینگرٕ پٮ۪ٹھ گژھِ تٔمِس گژھُن واریاہ فرق اِنشاء اللہ یور یِتھ. أمِس دِمو أسۍ ڈِسکاوُنٛٹ یہِ کیٛاہ چھِ وَنان اَتھ یور یِتھ یَتھ سۭتۍ سۭتۍ دِمو أسۍ أمِس بیٚیہِ تہِ اَکھ آفرا اَکھ یُس أمِس ییٚمہِ وغٲر تہِ دِمو أسۍ پَنٕنۍ طرفہٕ أمِس گِفٹ أمِس جِگرَس یُس یور یی چاہے بُزرگ آسہِ چاہے بیٚنہِ آسہِ چاہے موج آسہِ کویی بِہو أمِس دِمو أسۍ یہِ گِفٹ تہٕ یہِ نِنۍ ییٚتہِ مٲلِس صٲب بِلکُل. دوٚیِم گوٚو یہِ اَسہِ چھِ واریاہ پرٛابلِم گژھان ییٚتہِ ییٚلہِ خاندَر چھِ آسان کٲنٛسہِ پَتہٕ چھِ اَسہِ چیٖز اَنہِ پٮ۪وان گژھُن حظ ماگَم. اَسہِ چھُ تھوٚمُت پنٛنٮ۪ن یِمَن دوستَن خٲطرٕ کیٛاہ یِم گٔے ویٹِنٛگ سامان تہِ چھِ اَسہِ ییٚتہِ أسۍ چھِ ویٹِنٛگ سامان تہِ اٮ۪ویلیبٕل ییٚتہِ. وٕنہِ کیٛاہ چھِ اگر تُہۍ وٕچھِو مالہٕ پالہٕ چھِ پٮ۪وان ماگَم اَنٕنۍ تُہۍ ہیٚکِو اَصٕل پٲٹھۍ وٕچھِتھ یہِ کیٛاہ چھِ یِم مالہٕ. تہٕ دوٚیِم گوٚو یہِ اَسہِ سٲنۍ سٹوٗڈَنٛٹ چھِ کیٛاہ چھِ وَنان اَتھ کَران کٲم ییٚتہِ پٮ۪ٹھ وۄتھان تہِ گژھان ماگَم ییٚلہِ لٔگۍ اوسُے آیٹَم آسان اٮ۪ویلیبٕل یہِ گوٚو جیومیٹرٛی بۄکُس میتھَس خٲطرٕ ژٔٹِو ؤرٕک یِمو سۭتۍ شاپنَرو سۭتۍ پِنسَلو سۭتۍ دِیِو رُکہٕ کھُلہٕ ییٚتہِ وَنہِ گُدامَے تُہۍ مہ ہیٚیِو ٹٮ۪نشَن یِم گٔے پٮ۪نسَل یہِ چھِ اَکہِ لَٹہِ کَرُن پَتہٕ روزِ یہِ لٮ۪کھان یوٚتانۍ تُہۍ روٗزِو لٮ۪کھان توٚتانۍ روزِ بہٕ تہِ یورٕ نٔے نٔے دِوان یورٕ روٗزِو تُہۍ یِوان ییٚتہِ روٗزِو تُہۍ ڈِسکاوُنٛٹ اِنشاء اللہ نِوان. ترٛیِم گوٚو یہِ حظ یِم کیٛاہ چھِ وَنان اَتھ کِتاب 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 پیٚیہِ اَتھ لۄکچار پٮ۪ٹھَے پَرُن یِم چھِ پَرٕنۍ اَتھ چَلہِ نہٕ کِہیٖنۍ حظ. تہٕ یہِ چھِ سۄ کِتاب اگر یہِ تۄہہِ 500 مارکیٹَس منٛز بَنہِ أسۍ دِمو 450 رۄپیہِ 60 رۄپیہِ دِمو أسۍ تۄہہِ ڈِسکاوُنٛٹ 500 منٛز بیٚیہِ بَچَن تۄہہِ تۄہہِ 10 رۄپیہِ بیٚیہِ بَچو تۄہہِ ٹایم پنٛنٮ۪ن یوٗزَرَن خٲطرٕ. تُہۍ روٗزِو ہاوان مٔلِس صٲب بہٕ تہِ ہاوو تۄہہِ یَپٲرۍ یہِ کہِ یَتھ منٛز تہِ بَنیو تۄہہِ یِمَن کاپٮ۪ن منٛز تہِ یَپٲرۍ سٲلِم تُہۍ روٗزِو ہاوان. تہٕ اَتھ سۭتۍ سۭتۍ چھِ اَسہِ گژھان بُزرگَن واریاہ مُشکِل حظ. یِم ٲسۍ ییٚتہِ پٮ۪ٹھ نیران بِچارٕ یِمَن ٲس گژھان ٹوپٮ۪ن ہٕنٛز واریاہ مُشکِل جاے نِوان جہاز گژھِ پنٛنِس خٲج صٲبَس خٲطرٕ ٹوٗپۍ یَتھ تہِ چھی ژےٚ بِگ ڈِسکاوُنٛٹ ژےٚ خٲطرٕ تھوٚمُت اَسہِ یہِ حظ گٔے تصبیح یَتھ خٲطرٕ تہِ چھِ اَسہِ یہِ اگر نہٕ ژےٚ باسان چھِ بہٕ ہٮ۪کہٕ نہٕ یوٗت یہِ کٔرِتھ کینٛہہ أمِس چھِ اَسہِ تھوٚمُت واریاہ آسان أمِس چھِ ڈِجِٹَل تصبیح دِوان أسۍ حظ. تہٕ یہِ ہیٚکِو تُہۍ وٕچھِتھ یہِ کٔرِو تُہۍ زوٗم مہربٲنی کٔرِتھ. یہِ چھِ پنٛنِس اَکھ بُزرگَس خٲطرٕ اَسہِ ڈِجِٹَل ییٚکیٛاہ تھوٚمُت حظ یَتَس یہِ. تہٕ أتھۍ سِلسِلَس ہاوو بہٕ بیٚیہِ تہِ اَکھ یہِ حظ گٔے جاے نِماز یہِ چھِ اَسہِ جاے نِماز حظ تھٲومٕژ تُہۍ ہیٚکِو وٕچھِتھ حظ. تہٕ بِسمہِ اللہ کٔرِتھ یہِ ہیٚکِو تُہۍ جاے نِماز تہِ بَنہِ کانٛہہ پرٛٮ۪تھ تہِ کانٛہہ یہِ چھُ اَسہِ اٮ۪ویلیبٕل ییٚتہِ تھوٚمُت یُس تہِ قٕسٕم ژھٲنٛڈِ سُہ چھُ اَسہِ حظ تھوٚمُت ییٚتہِ اٮ۪ویلیبٕل. تہٕ أتھۍ سِلسِلَس منٛز ہاوو تۄہہِ بہٕ بیٚیہِ تہِ یِم حظ مولوی صٲب
ٹوپہِ چھِ اَسہِ واریاہ قٕسٕم. ہاں اوٚتُر خاص کر نوجوانن خٲطرٕ چھِ اوٚتُر حظ ییٚکیاہ أنۍ مٕژ اَسہِ. یِم یِن گۄڈٕ پَتہٕ مٔتھِن ییٚتہِ سُہ چھُنہٕ یہِ کہِ یِمن ہیٚمو أسۍ پونٛسہٕ گۄڈٕ ییٚتہِ مَتھنَس. نہ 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 پونٛسہٕ چھِنہٕ تۄہہِ دِنَس گۄڈٕ کیٚنٛہہ. تُہۍ وٕچھِو پَتہٕ ؤنِو تُہۍ گٔژھِو پانے وَنٕنۍ اِنشاء اللہ مولوی صٲب اَسہِ حظ تھٲیزیو اکھ اکھ ڈَبہٕ کیٚنٛہہ, اَسہِ تھٲیزیو یِم شےٚ شےٚ ڈَبہٕ تھٲیزیو اَسہِ پیک کٔرِتھ. یہِ چھُ میون وادٕ محمد یُن سُنٛد وادٕ چھُ یہِ. تُہۍ گٔژھِو اورے وَنٕنۍ اِنشاء اللہ یہِ تھٲیِو اَسہِ شےٚ شےٚ پیٖس پرٛٮ۪تھ کُنہِ منٛز. تُہۍ وٕچھِو کۄس مُشک, آہا کُس مُشک, نَتہٕ چھُ چٮ۪وان سِگریٹ پَتہٕ چھُ گانٛد یِوان, پَتہٕ چھِ پھین پیٚوان ترٛاوُن کُٹھٮ۪ن منٛز یَلہٕ, سُہ چھُنہٕ گانٛد نیران کِہیٖنۍ. یہِ گانٛد وانٛد اَتھ اوٚن مےٚ سٲرسٕے ٹاس مُشکہِ. یِہوٚے لَگٲیِو تُہۍ اِنشاء اللہ سٲلِم گژھن پاس. ییٚتہِ چھِ سٲلِم خاص, تُہۍ روٗزِو وٕچھان. اَسہِ حظ بَچَن خٲطرٕ تھٲیمٕتۍ یہِ کیٛاہ, تُہۍ روٗزِو وٕچھان یَپٲرۍ. بیٚیہِ چھِ اَسہِ تَتھ مُجوارا تھٲیمٕتۍ مٲلِس صٲب پنٛنٮ۪ن یِمَن شُرٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن خٲطرٕ. ٹھیٖک چھِ حظ جِناب. تہٕ أتھۍ سۭتۍ چھِ اَسہِ ییٚکیٛاہ اَتھٕ بَم تھوٚمُت, گوٚو اَتھٕ کَرٕنۍ یَتھ دۄشی بٲے. وٕچھ حظ کیٛاہ چھِ وَنان اَتھ, ییٚکیٛاہ یَتھ آیہِ لایِٹ. اگر اَتھ بَچہِ گِنٛدِ یہِ چھِ لایٹہِ گژھان اَتھ خۄش. دوٚیِم چھِ اَسہِ تھوٚمُت مٲلِس صٲبَس اَکھ کیٛاہ چھِ وَنان اَتھ لیپٹاپ چھُ اَسہِ تھوٚمُت پنٛنٮ۪ن بَچَن خٲطرٕ. یہِ چھُ اَتھ چھِ واریاہ آفَر, یہِ چھِ واریاہ سَستہٕ یُس کٕنان حظ پنٛنٮ۪ن یوٗزَرَن خٲطرٕ. یہِ چھِ اَسہِ اوٚنمُت یِمَن خٲطرٕ. اَسہِ چھِ واریاہ پرٛابلِمٕز گژھان اگر تُہۍ بہٕ ہاوو تۄہہِ ییٚکیٛاہ وٕنی. وٕنۍکٮ۪س چھِ شُرۍ لٔگمٕتۍ حظ اگر تُہۍ وٕچھِو نَشہِ جَمَتھ حظ, موبایلَس کُن دور, راتھ چھِ آسان بَتہٕ چھِنہٕ مانان کھیوٚن کِہیٖنۍ, کَٹماز چھِنہٕ مانان کھیوٚن کِہیٖنۍ, مگر یِم موبایل چھِ چَلاوان. موبایلَن چھِ یِمَن پھَسٲمٕتۍ کَپٲرۍ چھِ بیپٲرۍ. یِمَن خٲطرٕ چھِ مےٚ اَکھ بوٚڑ یہِ اوٚنمُت. یہِ حظ چھُ لیپٹاپ مٲلِس صٲب. ٹھیٖک چھِ حظ جِناب, یہِ چھُ لیپٹاپ. ٹھیٖک چھِ حظ, تہٕ یَتھ چھُ سُچ حظ ییٚکیٛاہ مین گۄڈٕ ییٚکیٛاہ چھِ حظ ٹھیٖک. یہِ ترٛوو حظ یَلہٕ تہٕ أسۍ ہاوو تۄہہِ ییٚکیٛاہ لیوٚکھ حظ مےٚ, چھِ حظ ٹھیٖک. وۄنۍ لیکھہٕ ہا بہٕ اَمہِ اَپور مگر مےٚ تہِ چھُنہٕ یاد کِہیٖنۍ. تۄہہِ چھِ میٛٲنۍ پَتہ, تُہۍ زٲنِو مےٚ سٲلِم. وٕچھ حظ کیٛاہ چھِ وَنان, یہِ چھُ پَتہٕ بیٚیہِ سُچ. چھِ حظ ٹھیٖک, یہِ چھُ سُچ پھیرُن یوکُن, یورٕ چھُ دَباوُن یہِ. گوٚو حظ غٲب, چھِ حظ ٹھیٖک. بِلکُل, مۄکلے تِم جیل پٮ۪ن, ریڈ پٮ۪ن, سٲلِم پٮ۪ن, میٖل ٲس گژھان چَندَس, پَتہٕ ٲسۍ پٮ۪وان چھَلٕنۍ واشِنٛگ مِشیٖن منٛز, سُہ گوٚو ختم. آز اوٚن اَسہِ پنٛنٮ۪ن یوٗزَرَن خٲطرٕ نوٚو آیٹَم دِٹاس مارکیٹَس, ییٚتہِ چھِ سٲلِم خاص, تُہۍ روٗزِو وٕچھان بیٚیہِ. وٕچھ حظ گوٚو غٲب. بِلکُل گوٚو غٲب. چھِ حظ غٲب.